أزِچ یۄس زَن دٔلیٖل چھِ، یہِ چھِ بشیٖر صٲبَس مُتعلِق، بیٚیہِ أکِس رانٛٹسہِ ہٕنٛز دٔلیٖل۔ بشیٖر صٲب، یُس زَن أکِس گامَس منٛز چھُ آسان روزان، سُہ چھُ دۄہَے گژھان گٔنِس جنٛگلَس منٛز زیُن ژَٹنہِ۔ اَصلَس منٛز چھُ آسان یہِ زِنۍ مٔزوٗر، یُس زَن زیُن ژٔٹِتھ چھُ والان جنٛگلہٕ منٛز، پَتہٕ چھُ کٕنان بازارَس منٛز تہٕ پَکناوان چھُ پَنُن گَرُک خرچہٕ۔ دۄہَے ٲسِس گامہٕ وٲلۍ وَنان، "مہ گژھ، مہ آس گژھان آفتاب لوٗسِتھ اَتھ جنٛگلَس منٛز۔ ژےٚ پَیی چھے زِ اورٕ چھےٚ رانٛٹَس آسان۔" مگر یہِ اوس نہٕ کینٛہہ تہِ مانان۔ دَپان اوس زِ مےٚ چھُ پنٛنہِ فیملی واتُن، بہٕ کَرٕ تِہِنٛدِ موٗجوٗب کینٛہہ تہِ۔ اَکہِ ساتہٕ ییٚمہِ ساتہٕ بشیٖر صٲب جنٛگلَس منٛز اوس زیُن ژَٹان، اچانک باسیو تٔمِس زِ سٲرسٕے جنٛگلَس منٛز گٔے زَن خاموشی۔ یِم زَن جانوَر جنٛگلَس منٛز بولان چھِ آسان، ہنٛگہٕ تہٕ منٛگَے لٲج تِمو ژھۄپہٕ۔ یُس زَن ہوا اوس جنٛگلُک، سُہ لوگُن وارٕ وارٕ واریاہ زیادٕ سرد گژھُن۔ اچانک گٔے تٕہٕنٛدٮ۪ن کَنَن اَکھ مٔدٕر آواز، یۄس زَن بشیٖر صٲبُن ناو ہٮ۪تھ تَس ناد ٲس دِوان۔ یُتھُے زَن بشیٖر صٲبَن پَتھ کُن نظر ترٛٲو، پَتھ کُن نظر ترٛٲوتھٕے آیہِ تٔمِس اَکھ خوٗبصوٗرت مستوٗرات أتھۍ، ییٚمِس زَن اَکھ زبردست لباس اوس لٲگِتھ، مَس اوسُس زیوٗٹھ تہٕ أچھ آسَس زوتان۔ وَننہٕ چھِ یِوان، سۄ مستوٗرات ٲس ننہٕ وورٕے، مگر یِم تٔمِس کھۄر ٲسۍ، تِم ٲسۍ تٔمِس پَتھ کُن۔ بشیٖر صٲبَس یُتھُے زَن خطرٕ باسیو، تٔمۍ تُج پَنٕنۍ مۄختبر اَتھَس کٮ۪تھ تہٕ کٔرٕن ژَلنٕچ کوٗشِش، مگر یۄس زَن رانٛٹَس ٲس، سۄ آیہِ تٔمِس وارٕ وارٕ نزدیٖک تہٕ کٔرنَس وَتھ بنٛد تہٕ ووٚننَس، دوٚپنَس، "بشیٖر، ژٕ کیٛازِ چھُکھ مےٚ کھوژان؟ بہٕ ٲسَے ژےٚ واریاہ کالہٕ پٮ۪ٹھ آسان وٕچھان۔ ژٕ پَکھ مےٚ سۭتۍ، وَلہٕ ژٕ مےٚ سۭتۍ، بہٕ بَناوَتھ ژٕ تیٖژاہ أمیٖر، تیٖژاہ أمیٖر یوٗت نہٕ ژےٚ زانٛہہ سوٗنٛچمُت تہِ آسٮ۪تھ کِہیٖنۍ۔" بشیٖر صٲبَن ووٚننَس کھوٗژۍ کھوٗژۍ، دوٚپنَس، "مےٚ ترٛاو تہٕ یَلہٕ، مےٚ چھُم پَنُن گَرٕ بار، مےٚ چھُنہٕ کُنُے گژھُن، بَس چھُس چاہان گَرٕ گژھُن۔" مگر یۄس زَن رانٛٹَس ٲس، تٔمۍ مونُس نہٕ بِلکُل تہِ کِہیٖنۍ۔ تٔمۍ کوٚڑ پنٛنہِ جَنٛدٕ منٛز ٹھیلہٕ تہٕ ترٛووُن بٕتھِ کَنۍ سۄنہٕ سُنٛد اَکھ ڈیر کوٚرُن کھڑا۔ دوٚپنَس، "رَٹھ، یہِ منٛگَکھ تہِ دِمَے، سۄن تہِ دِمَے، روٚف تہِ دِمَے، بَس مان میٛٲنۍ اَکھ کَتھ، وَلہٕ مےٚ سۭتۍ جنٛگلَس منٛز، وَلہٕ بہٕ کَرناوَتھ عٲش، بہٕ بَناوَتھ تیوٗت أمیٖر، یوٗت نہٕ زانٛہہ سوٗنٛچمُتُے آسٮ۪تھ۔" بشیٖر صٲبَن یُتھُے بیٚیہِ تہِ نکار کوٚر، وَننہٕ چھُ یِوان زِ تَس رانٛٹسہِ کھوٚت جہل، تٔمۍ لاجہِ کرٛٮ۪کہٕ دِنہِ۔ سۄ گٔے اَکھ بٔڑ وحشی رانٛٹَس بٔنِتھ۔ زٔمیٖنَس لٲجِن تھَرٕ تھَرٕ گژھنہِ، کُلۍ لٲگِن اورٕ یورٕ ہِلنہِ۔ ییٚلہِ بشیٖر صٲبَس باسیو زِ مےٚ چھُم نہٕ وۄنۍ بَچنَس چارٕ بِلکُل تہِ کِہیٖنۍ، تَس پیٚیہِ تٔتتھٕے پنٛنٮ۪ن بُزرگَن ہٕنٛز کَتھ اَکھ یاد زِ یۄس زَن رانٛٹَس چھِ، سۄ چھِ کھوژان شِشتٕرَس تہٕ نارَس۔ یُتھُے أمِس یہِ خیال آو تہٕ تیُتھُے کٔڑ تٔمۍ پنٛنہِ بیگہٕ منٛز اَکھ شِشتٕروٗ راڈ نٮ۪بر۔ بیٚیہِ تُجِن پنٕنۍ مۄختبر تہٕ لوگُن تَتھ زورٕ تہٕ زورٕ رگڑ دِنہِ۔ یُتھُے تٔمۍ زورٕ رگڑ دِژ تہٕ تورٕ درٛاے تھوڑا تٮ۪مرِ۔ رانٛٹسہِ کھٔژ شرارت، مگر یُتھُے تٔمۍ نار وُچھ لگان تہٕ تٔمِس روٗد نہٕ کانٛہہ ہوش۔ تٔمۍ لاجہِ کرٛٮ۪کہٕ دِنہِ تہٕ سۄ ہٹے پتھ کُن۔ اَمے موقعُک فٲیدٕ تُل بشیٖر احمدن۔ یوٗت تہٕ تیوٗت ہیوٚک تٔمۍ، تٔمۍ بچوو پنُن پان تہٕ سُہ ژوٚل تَمہِ جنٛگلَس منٛز۔ یُتھُے سُہ پنٛنِس گامَس منٛز واپس ووت، گامہٕ والٮ۪ن ووٚنُن سورُے واقعہٕ زِ مےٚ سۭتۍ کیٛاہ سپدیو۔ تَتہِ پٮ۪ٹھ روٗدۍ سٲری گامہٕ وٲلۍ ہوشیار۔ پرٛٮ۪تھ أکۍ تھٲو پانَس سۭتۍ اَکھ شِشتٕروٗ راڈ، اَمہِ مۄکھٕ زِ اگر رانٛٹَس یِیہِ تہٕ اَمہِ سۭتۍ بچو أسۍ، کیٛازِکہِ رانٛٹَس چھِ شِشتٕرَس تہٕ نارَس کھوژان۔